تن پٮ۪ٹھ گٔے سوار امام حسین علیہ السلام۔ حضور چھُ سجدٕ کِسٕے حالتس منٛز، صحابہ کبار چھِ مقتدی بٔنِتھ۔ صحابہ کبار چھِ اکہِ تہِ پران، دۄیہِ تہِ پران، ترٛیٚیہِ تہِ پران، پانٛژِ تہِ پران، ستہِ تہِ پران، نَیہِ تہِ پران، 10 تہِ پران، سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ۔ یِم گٔے پران پران، وۄنۍ ییٚلہِ نہٕ تعداد یاد روٗد، اڑٮ۪ن صحابن گوٚو وۄنۍ پننہِ جایہِ وہم گُمان، شاید ما گٔے اُمت یتیٖم، شاید ما نیوٗ رخصت ییٚمہِ دُنیا، ما کوٚر نقلِ شریف کائناتٕکۍ تاجدارن۔ یِمن گوٚو یِہوٚے خیال۔ کینٛہہ چھِ دپان خبر وحی ما گٔے نٲزِل اللہ۔ کینٛہہ چھِ یِمے خیالاتن منٛز، اما منٛزے گٔے آلو گوٚو اورٕ بیٚیہِ گوٚو ناد۔ حضوٗرو کوٚر اللہ اکبر۔ حضوٗر ؤتھۍ بیٚیہِ سجدٕ پٮ۪ٹھ تھوٚد۔ مگر اما کر ؤتھۍ سجدٕ پٮ۪ٹھ تھوٚد، ییٚلہِ وۄنۍ نماز مۄکلٲو پٔرِتھ، یِمے صحابی گٔے۔ تتہِ نبی صلی اللہ علیہ وسلم، أزکہِ پٮ۪ٹھ چھِ حض ییٖتیٛاہ زیٖٹھۍ وۄنۍ سجدٕ کرٕنۍ؟ وۄنۍ آو حض حُکُم، ییٖتیٛاہ زیٖٹھۍ سجدٕ کرٕنۍ۔ نہ حض، اسے گٔیا وہم گُمان، اسہِ حض دوٚپ خبر اُمت ما گٔے یتیٖم۔ نہ حض، وحی آیا۔ نبی رحمت صلی اللہ علیہ وسلم فرماوان دپان، نہ، نہ، بات دراصل یہ ہے، امام حسین اوس آمُت، گۄڈنیُک سجدہ کریٛا مےٚ پننی مرضی مطابق، پننہِ مرضی مطابق، تیٚلہِ یِم حض یِم تسبیحات تہِ پٔرِم پننہِ مرضی مطابق۔ گۄڈنِکِس سجدس منٛز تُل مےٚ پننہِ مرضی مطابق، ووٚتھُس تہِ تہٕ تھوٚد ووٚتھُس تہِ تہٕ سجدس ووٚتھُس تہِ۔ مگر دوٚیمِس سجدس منٛز نہ ٲس مےٚ پنٕنۍ مرضی کینٛہہ، بلکہِ امام حسین اوس آمُت یا اوس سوار گوٚمُت۔ مےٚ اوس ووٚنمُت، قسم خدایہِ سُنٛد، اگرے قیامت کہِ صبح تامتھ امام حسین امہِ آیہِ شانَے مبارکن پٮ۪ٹھ روزِ سوار، تُہُنٛد نبی تُلہِ ہا نہٕ سرِ مبارک سجدٕ پٮ۪ٹھ تھوٚد کینٛہہ۔ مےٚ دوٚپ، ییٚلہِ امام حسین پننہِ مرضی مطابق بۄن وۄتھِ، تیٚلہِ تُلو أسۍ تہِ سجدٕ پٮ۪ٹھ پنُن سرِ نازنیٖن تھوٚد۔ اوے موٗجوٗب کوٚرُم دوٚیِم سجدٕ زیوٗٹھ۔ پتہ چلا، پتہ چلا، نبی لولاک صلی اللہ علیہ وسلم کمہِ آیہِ ٲسۍ محبت کران۔ مگر مےٚ دیٖتو جواب، میانیو جوانو، میانیو بزرگو۔ امام حسین ییٚلہِ حضوٗرن شانَے مبارکن پٮ۪ٹھ سوار کھوٚت، امام حسین اگرے اکہِ طرفہٕ اولادِ رسول چھُ، امام حسین اگرے اکہِ طرفہٕ اہلِ بیتن منٛز چھُ، امام حسین اگرے اکہِ طرفہٕ صحابہٕ تہِ چھُ، امام حسین اگرے اکہِ طرفہٕ نبی سُنٛد لختِ جگر تہِ چھُ، مگر مجھے کہنے دیجیے، دوسری طرف امام حسین اسی مصطفیٰ کا امتی بھی ہے۔ امام حسین چھُ نبی سُنٛد اُمتی تہِ۔ اگرے اولادٕے چھُ، اگرے ٹاٹھیو منٛزٕے چھُ، لختِ جگر چھُ، مگر اُمتِ محمدی عربی صلی اللہ علیہ وسلمس منٛز تہِ چھُ شٲمِل۔ امے اُمت منٛز تہِ چھُ امام، بڑِ ؤنِو، امام حسین۔ ییٚلہِ نبیَن نماز لٲج پرناوٕنۍ، سوارِ کُس کھوٚت؟ نہ، نہ، لولن ؤنِو سٲری، سوار کُس کھوٚت؟ امام حسین۔ ییٚلہِ امام حسین سوارِ کھوٚت، گۄڈنیُک سجدٕ اوسُکھ کوٚرمُت، دوٚیِم سجدٕ ییٚلہِ زیٹھرووُکھ، کمہِ موٗجوٗب؟ یہِ تہِ کوٚر پانے حضوٗرو بیان کہِ امام حسین اوس سوار گوٚمُت۔ بہٕ کیازِ ووٚتھُس نہٕ؟ مےٚ دوٚپ، امام حسین ما یی بۄن چلاونہٕ، أمِس ما واتہِ تکلیف۔ بہٕ تہِ ووٚتھُس نہٕ توٚتام کینٛہہ۔ مےٚ دوٚپ، ییٚلہِ امام حسین پننہِ مرضی مطابق وۄتھِ، ادٕ وۄتھِ تُہُنٛد نبی سجدٕ پٮ۪ٹھ تھوٚد۔ اگر نہٕ وۄتھِ ہا یہِ، قسمِ خدا، اگرے بہٕ وۄتھٕ ہا۔ گوٚو، حضوٗرن آو اُمتی سُنٛد خیال کتھ منٛز؟ نہ ؤنِو سٲری، کتھ منٛز؟ نمازِ منٛز۔ اگرے اولادٕے چھُ، مگر چوٗنٛکہِ اُمتی تہِ چھُ، اُہُنٛد خیال آس نمازِ منٛز۔ نبیَس آو خیال اُمتی سُنٛد نمازِ منٛز۔ اگر نہٕ نماز آیہِ، نبی رحمت صلی اللہ علیہ وسلم گژھِ امہِ پتہٕ پننٮ۪ن یِمن یارن ونٕنۍ، تُہۍ گٔنٛڈِو سا بیٚیہِ صفہٕ، نمازِ منٛز گٔے گٲخل، امام حسینن کوٚر یہِ حض العیاذ باللہ، تٔمۍ کرنووُس بہٕ سہو، نماز نہ حض آیہِ کینٛہہ، ؤتھِو نٔو پرو۔ نہ، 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 نبی رحمتن یِمو کوٚر أتھۍ پٮ۪ٹھ اکتفا، بلکہِ حضوٗرو ییٚمہِ ساتہٕ امام حسین سُنٛد خیال آکھ، امام حسین ایک تو امام حسین اولاد تھا، دوسری طرف امام حسین ایک امتی بھی تھا۔ تو پتہ چلا مصطفیٰ نبیوں کے نبی ہے۔ جب امت کے نبی کو نماز میں امتی کے خیال آنے سے ایک نبی کی نماز نہیں ٹوٹ سکتی۔ مجھے بتا دیجیے خدارا، اگر وۄنۍ کانٛہہ اُمتی نبی سُنٛد خیال انہِ نمازِ منٛز، کیٛاہ تٔمۍ سٕنٛز نماز یی نا؟ سۄ چھَنا قٲبلِ قبوٗل پروردگارس؟ تَلہٕ حض ؤنِو سٲری، بلکہ مجھے کہنے دیجیے، نماز وہ نماز ہے یتھ نمازِ منٛز خیالِ مصطفیٰ آسہِ۔ یتھ نمازِ منٛز کیٛاہ آسہِ؟ بڑِ ؤنِو سٲری، یتھ نمازِ منٛز خیالِ مصطفیٰ اوس۔ اکھ دۄہ بنیو نبی رحمت صلی اللہ علیہ وسلمن چھُ کۄچھِ منٛز امام حسین، بیٚیہِ چھُکھ پنُن لختِ جگر حضرت ابراہیم۔ کُس؟ حضرت ابراہیم۔ پیغام آو، اے نبی، رب چھُے ونان، دۄیو منٛز دِن اَسہِ اکھ۔ دۄیو منٛز دِن اَسہِ، امانت دِ حض واپس۔ دۄشوے چھِ اَسے دِتمٕتۍ، مگر دۄیو منٛز چھُ رب ژھانڈان واپس اکھ۔ اکھ چھُ پنُن اولاد، بیٛاکھ چھُ کورِ ہُنٛد اولاد، حضرت فاطمہ زہرا۔ تُہۍ چھِوا مے کُن سٲری؟ نبی رحمت صلی اللہ علیہ وسلم چھُ یورٕ واپس دِوان جواب، یِم چھِ سونٛچان، دَپان، اگرے بہٕ وَنہٕ امام حسین، فاطمہ ہیٚکہِ نہٕ یہِ برداشت کٔرِتھ۔ حضورو فرمووُکھ، امام حسین ہیٚکو نہٕ أسۍ دِتھ کینٛہہ، میرا بیٹا جو ابراہیم ہے، رب سے کہیے جبریل کہ اسے لے جاؤ، اسے لے جاؤ۔ امہِ آیہِ اوس محبت کران حضرت محمد عربی کمن سۭتۍ؟ اہلِ بیتِ، ؤنِو سٲری، اہلِ بیتِ۔ گوٚو اکوے چیٖز ونہٕ حضورو فرمو، یُس وۄنۍ محبتس پٮ۪ٹھ درٛاو ییٚمہِ دُنیا منٛز اہلِ بیتن سۭتۍ محبت کران کران، أمۍ کمیُک موت لوٚب؟ وٕچھِو، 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 مہ کھوٗلِو ٲسٕے، وٕچھِو، أمۍ کمیُک موت لوٚب؟ شہادتُک۔ یُس یِمن سۭتۍ محبت کران کران ییٚمہِ دُنیا درٛاو، أمۍ کُہُنٛد موت لوٚب؟ آو ؤنِو سٲری، أمۍ کمیُک موت لوٚب؟ یُس بُغضس پٮ۪ٹھ درٛاو، أمۍ کمیُک لوٚب؟ یہِ درٛاو بے ایمان۔ اللہ۔ وٕچھِو وۄنۍ ہے میانیو جوانو، کربلُک پیغام کیٛاہ چھُ یِمن؟ امام حسینن کُس پیغام دیُت؟ اسلام خٲطرٕ گوٚژھ جوان آسُن ہر وقت تیار۔ اسلام کے لیے جوان کو کیا کرنا چاہیے؟ اسلام کے لیے ایک مسلمان کو کیا کرنا چاہیے؟ کچھ بھی ہو جائے، دین کا سودا نہیں کرنا چاہیے۔ کچھ بھی ہو جائے، دینس منٛز گوٚژھ نہٕ فتنہٕ تُلُن، دینس گوٚژھ نہٕ سودا کرُن، دینس منٛز گوٚژھ نہٕ، دیٖن گوٚژھ نہٕ کٕنُن، دیٖن گوٚژھ نہٕ کٕنُن۔ یِتھ پٲٹھۍ از واریاہ جمٲژ چھِ درٛامژٕ، یِم دیٖن کٕننہِ چھِ درٛامٕتۍ۔ تِم دَجہِ کینٛژس مُسلمٲنی لباسس منٛز۔ مےٚ ووٚن نا گۄڈے، ہر کانٛہہ جماعت ہیٚکہِ نہٕ حقس پٮ۪ٹھ یہِ حض ٲسِتھ کینٛہہ۔ چاہے چھوٹی ہو، اگرے لۄکٕٹ تہِ آسہِ، سۄ ہیٚکہِ ٲسِتھ حقس پٮ۪ٹھ۔ بٔڑ جماعت، یہِ چھُنہٕ ضروٗری کہِ ہر کانٛہہ بٔڑ جماعت ہیٚکہِ حقس پٮ۪ٹھ ٲسِتھ۔ نہیں۔ اللہ اکبر کبیرہ۔ گوٚو پیغام ووت یِہوٚے، امام حسینو کیٛاہ سمجھٲے؟ ییٚمہِ ساتہٕ نونِحال بچہِ شہیٖد آیہِ کرنہٕ، امام علی اصغر شُر ہیوٚتُن۔ چھُ بوٗزمُت تۄہہِ؟ شُر ہیوٚتُن علی اصغر، ییٚمِس تریشہِ دادِ ہوٚٹ گوٚو خۄشٕک۔ ہاں ہاں، ییٚلہِ امام حسینس نِش آیہِ، فرموس، اے امام حسین، یہِ چھُے علی اصغر۔ ماجہِ ہٕنٛدِ چھاتہِ تہِ گوٚو وۄنۍ دۄد خۄشٕک، وۄنۍ چھُنہٕ دۄد تہِ نیران کینٛہہ۔ یِمن ظٲلمن نِتن یِہوٚے برونٛٹھ کُن، دوٚپُکھ، ظٲلمو، یہِ چھُ لۄکُٹ نونِحال بچہِ، ییٚمۍ کیٛاہ کوٚروٕ تۄہہِ؟ تلا ییٚمِس دیٖتو تریشہِ دام۔ یہِ امام علی اصغر ییٚمہِ ساتہٕ برونٛہہ کُن یِوان یِمن نِنہٕ، یِم ظٲلِم چلاوان اورٕ تیٖر، أمِس ترٛاوان اکھ تیٖر، حلقہِ مُبارکس گژھان اورٕ یور، آر پار۔ اکوے ہیُک چھُ نِوان امام علی اصغر۔ تُہۍ چھِوا مے کُن؟ گوٚو امام حسینن کیٛاہ کوٚر اَمہِ ساتہٕ؟ امام حسینن ژٔٹۍ نہٕ پلو، زینبن ژٔٹۍ نہٕ پلو، سکینہ ہن ژٔٹۍ نہٕ پلو۔ اللہ، یِہوٚے پیغام دیُتُکھ، ہٲے وٕچھ کیٛاہ دیُتُکھ، یِہوٚے پیغام دیُتُکھ اُمت چٮ۪ن ماجن، یِہوٚے پیغام دیُتُکھ جوانن۔ اگرے رۄبہٕ سُنٛدُے چھُو مال، اگرے رۄب واپس نیٖوٕ، صبر کٔرۍزیو۔ ہاں، صبر۔ کیٛازِ ان اللہ مع الصابرین یا واللہ یحب الصابرین۔ رۄب چھُ صبر کرن والٮ۪ن سۭتۍ، یا چھُ محبت پروردگار کمن سۭتۍ کران؟ صبر کرن والٮ۪ن سۭتۍ۔ جوان جوانی ہٕنٛدِس حالتس منٛز امام علی اکبر 18 وُہُر، 18 وُہُر جوان، ییٚلہِ أمۍ شہادت دِژ، مجھے بتا دیجیے، کہیں پر آپ نے سنا، کہیں پر آپ نے دیکھا، کہیں پر آپ نے کتابوں میں یہ لکھا ہوا دیکھا، امام حسینن کیٛاہ دِتۍ پانس دب، امام زینبن کیٛاہ ژٔٹۍ پلو، والعیاذ باللہ، موے کیٛاہ ژوٚٹُکھ، ہاں، نم کیٛاہ دِتِکھ، کرٛٮ۪کھ کیٛاہ دِژکھ، چھا کُنہِ جایہِ ثٲبت؟ بلکہ پیغام چھُ یِہوٚے، پیغام چھُ یِہوٚے رۄبہٕ سٕنٛز آزمٲیِش یہِ تہِ۔ پنٕنۍ ٹاٹھۍ تہِ اگرے دیٖنِ اسلامس پٮ۪ٹھ پیٚیَن قربان کرٕنۍ، اتھ قربان کرنس منٛز گوٚژھ آسُن یِمن فخر محسوٗس۔ یِمن گوٚژھ گژھُن فخر، یِمن گوٚژھ فخر گژھُن۔ ییٚتہِ کیٛاہ چھُ گژھان؟ ییٚتہِ اگرے 60 وُہُر، 60 ؤری گُزٲرِتھ تہِ کانٛہہ چھُنہ نیران ییٚمہِ دُنیا، 4-10 دۄہن چھُنہٕ تتھ گرس منٛز ودنس آسان تھکھٕے۔ مےٚ گٔژھ معٲفی دِنۍ۔ 10 دۄہن، 40 دۄہہِ تہِ چھِ تتہِ ودن کرٛٮ۪کہٕ گژھان۔ بالکل کُنہِ جایہِ نہٕ اسلامس منٛز اتھ بُنیاد۔ ہاں، آنسو بہانا ہے، آنسو بہانا ہے، لیکن کپڑے پھاڑنا کہیں نہیں ہے۔ آنسو بہاؤ، غم، ییٚمہِ ساتہٕ میت درٛاے، حضور نبی رحمت صلی اللہ علیہ وسلمن برونٛہہ کنہِ، ییٚمہِ ساتہٕ کانٛہہ میت، ییٚمہِ ساتہٕ یِمن پنٕنۍ ٹٲٹھۍ ٲسۍ نیران، یِمن تہِ اوس چشمانِ مبارکو کِنۍ اوٚش وسان، اوٚش ؤسِتھ، مگر یِم پلو ژٹٕنۍ، یِم مس کھوژُن، اللہ اکبر کبیرا۔ ییٚلہِ امام حسینن ووٚن زینبس، دوٚپنس، زینب، ییٚلہِ ژےٚ میٲنۍ لاش یی برونٛہہ کُن، میٲنۍ سۄ لاش کتھ حالتس منٛز گُریو ہُنٛدیو یِمو پڈرو سۭتۍ، ییٚلہِ نہٕ میٲنِس جسمس کِہیٖنۍ آسہِ بقایا روٗدمُت، دوٚپنس، زینب، ژٕ کر مےٚ سۭتۍ وعدٕ، یُتھ نہٕ ودُن ہیٚیَکھ۔ ژٕ کر مےٚ سۭتۍ وعدٕ، یُتھ نہٕ پلو ژٹکھ۔ ژٕ کر مےٚ سۭتۍ وعدٕ، یُتھ نہٕ مس کھنجکھ۔ دوٚپنس، زینبن فرموو، دوٚپنس، میانہِ بایہِ حسین، ییٚلہِ بہٕ چٲنۍ لاش وٕچھٕ، مےٚ کتہِ گژھی برداشت؟ دوٚپنس، زینب، نا، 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 یہِ چھَنہٕ سٲنۍ تربیت کینٛہہ، بلکہِ أسۍ چھِ تمہِ آیہِ گٔمٕژ تربیت، ییٚمہِ سٕنٛدۍ أسۍ اولاد چھِ، فاطمہ الزہرا سٕنٛدِ۔ کیازِ سانہِ ماجہِ ہُنٛد موے چھُنہٕ دُنیہٕکہِ دۄہلہِ ہٕنٛدِ آفتابٕکۍ گاشن وُنِس تامتھ وُچھمُتُے۔ سانہِ ماجہِ ہُنٛد جسمُک مۄچر یا تنیر چھُنہٕ وۄنۍ دُنیہکٮ۪ن لوٗکن خبرٕے۔ سانہِ ماجہِ ہُنٛد روے چھُنہٕ وۄنۍ کٲنٛسہِ غٲرن وُچھمُتُے۔ سانہِ ماجہِ ہُنٛد موے چھُنہٕ وۄنۍ آسمانن وُچھمُتُے، نہ چھُ زٔمیٖنن وُچھمُتُے۔ اس لیے زینب، میرے ساتھ وعدہ کرو، ییٚلہِ ژےٚ برونٛٹھ کنہِ امام حسین سُنٛد جسمِ ناز یی اننہٕ، میٲنۍ لاش یی اننہٕ، مےٚ سۭتۍ کر وعدٕ، یُتھ نہٕ ژٕ کیٛاہ کرکھ؟ یُتھ نہٕ ژٕ ودکھ، یُتھ نہٕ ژٕ ودکھ، یُتھ نہٕ ژٕ نوحہٕ کرکھ، یُتھ نہٕ ژٕ مس کھنجکھ، مےٚ سۭتۍ کر وعدٕ۔ آہا، یِہوٚے چھُ پیغام۔ رب فرما، یِہوٚے چھُ پیغام۔ کیازِ امام حسین کربلُک پیغام تہِ یِہوٚے، مال چھُ خداے سُنٛدُے، خدایی چھُ دِوان۔ اگرے لۄکٕٹ آزمٲیش یا بٔڑ آزمٲیش یِیوٕ، اتھ ہر کُنہِ آزمٲیشہِ منٛز ٲسۍزیو شُکر پران پروردگار عالمین سُنٛد۔ وۄنۍ ییٚلہِ سانٮ۪ن گرن منٛز میت چھِ نیران، بہٕ اوسُس عرض کران، 10 دۄہن، 40 دۄہن چھُنہٕ تھکھٕے گژھان ودنس۔ حال چھُ یوٚت تامتھ، وۄنۍ اگرے کٲنٛسہِ اولادٕے نیران چھُ، حال چھُ یوٚت تامتھ ماجہِ بیٚنہِ چھِ نیران، یِمے چھِ پلو ژٹان، یِمن چھُ روزان ہٮ۪س یہِ کینٛہہ۔ اسہِ ما چھِ غٲر وٕچھان؟ پتہٕ چھِ تمہِ آیہِ آسان کرٛٮ۪کہٕ لایان، العیاذ باللہ، نعوذ باللہ۔ پتہٕ چھِ حتیٰ کہِ یہِ کلام تہِ ونان، خدایا، خدایا، یوٗت بوٚڑ ظٲلِم چھُکھا، یہِ ظُلُم کیٛاہ کوٚرُتھ اسہِ؟ حالانکہ یہِ تہِ چھِ ونان، تمہِ آیہِ یِم کٲشِر پٲٹھۍ چھُ اتھ حالس منٛز امہِ آیہِ سون ماحول، سانہِ ماجہِ بیٚنہِ یا سانٮ۪ن گرن منٛز تہِ تمہِ آیہِ گژھان حرکت، یِم زن أسۍ ڈائریکٹ کُکُن چھِ نِوان؟ کُفرس کُن۔ أسۍ چھِ ایمان نِش اتہِ آسان، سٲنۍ اتھٕ چھِ اتہِ ایمان نِش یِوان چھلنہٕ۔ اس لیے پیغامِ کربلا چھُنہٕ یہِ، پیغامِ کربلُک اکھ، یہِ حظ یہِ کربلُک اکھ مین پیغام چھُ یہِ تہِ، رۄبہٕ سٕنٛز آزمٲیش ییٚمہِ ساتن تہِ یِیہِ، تۄہہِ پزِ کیٛاہ کرُن؟ شاباش، شاباش، تۄہہِ پزِ صبر کرُن، چوٗنٛکہِ نمازِ ہُنٛد وقت ووت۔ انشاءاللہ یِم تہِ باقٕے آسن وٕنہِ پننٮ۪ن گرن منٛزٕے، تِم تہِ انن تشریف۔ حضرت مولانا شوکت احمد نظامی صٲب، تِم آسن تۄہہِ برونٛٹھ، یہِ حظ یہِ امہِ پتہٕ نمازِ مغرب بعدٕے آسن تِم ییٚتٮ۪س، تِم بوزناون تۄہہِ قال اللہ و قال رسول صلی اللہ علیہ وسلم۔ رب تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ تھٲیِن سلامت، یتھ علاقس تھٲیِن سلامت۔ پروردگار عالمینا، سانٮ۪ن دلن منٛز بساو محبت اہل بیت اطہار۔ اے پروردگار، یہِ جماعت تھاوُن آباد، ربا، یہِ مسجد کرُن آباد، سون یوٚت یُن کر قبول۔ پروردگار عالمینا، سون یہِ جمع گژھُن کر قبول۔ دٲدۍ لدن سوز شفا، مرض دارن سوز شفا۔ وما علینا الا البلاغ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔